چھا کِنہٕ نہ؟ ہارٹس چھِ کان زٕ۔ گوش تھاو میٚیہِ کُن وۄلہٕ سِروَن۔ آہس تہٕ ہوٗہس کٔرِ زٮ۪نہٕ ژھٮ۪نَے۔ گوش تھاو میٚیہِ کُن وۄلہٕ سِروَنے۔ سِر میون لَلے زٮ۪ن درمنے۔ ژٕ کر دِس مےٚ نا یٲری بنہِ پانے۔ کل مےٚ وُچھ دِل کٮ۪ن پرن تل۔ چھُ ناز و ساز افضل، چھِ زیٖرس بم تہٕ چٲلی۔ وَنو یو سیٖریس یار، یہِ نہٕ وسکھ وُبٲلی۔ پرٕ ییٚلہِ نہٕ تۄہہِ وُچھوٕ تہٕ کن کتہِ وُچھِو؟ عام کتھ چھےٚ، دِل کٮ۪و کنو بوٗزِو۔ دِل کٮ۪ن۔ چھا کِنہٕ نہ؟ ہارٹس چھِ کان زٕ۔ سیوٚد نوٚمے کان، نوٚمے، نوٚمے کان۔ یہِ گژھِ طاقت کٔرِتھ ترٛاوُن۔ ترٛاوُن۔ پان پنُن طاقت کرُن، جان مرُن زِندَے لٔتی۔ لٔتی۔ ییٚلہِ نہٕ طاقتٕے گوٚو، تیٚلہِ کیٛاہ فٲیدٕ چھُ؟ خۄداے چھُ۔ ہاو تِم کتٮ۪تھ چھُ، کرتس تھپھ۔ وۄنۍ چھُے ژےٚ پیٖرِ کٲمِل۔ یہِ چھُے ژےٚ خۄداے۔